او یوکو۔ تَلہ یوٗرۍ یہِ۔ کیٛاہ دٔلیٖل؟ ہے، وۄتھ یا یوٗر۔ مےٚ حظ چھُ دود۔ کَتھُ چھُے دود؟ ہے، سٲرسٕے پانَس۔ تَلہ یِمَن بارنٮ۪ن تہِ کَر آلو۔ رُکو، بہٕ کَرَکھ آلو۔ او پھُریو۔ اوے۔ او پھُریو۔ تَلہ یِمَن بارنٮ۪ن تہِ کَر آلو۔ دَپُکھ بَبَس چھُ زیادٕ دود۔ یوٗرۍ یِیِو۔ بابا، کیٛاہ دٔلیٖل بابا؟ دود چھُم۔ کَتھُ؟ سٲرسٕے پانَس۔ ہتو مو کر غم، ژٕ ہا کَڑکھ وُنہِ بیٚیہِ 50 ؤری۔ نہ حظ چھُنہٕ یہِ اکھ ضوٚرَتھ۔ یہِ تھاوُس سیوٚد۔ مگر باب سون چھُ خوٗبصوٗرت واریاہ۔ چلو، زوٚو ما چھَس؟ میون بابے اوس دۄہَے شمپوٗ مَتھان۔ ژےٚ ٲس صاف کَلہٕ۔ تہٕ ژےٚ گژھی وۄنۍ فرق۔ مو گابر۔ ہتو اَمو۔ چلو، ژٕ گژھ ڈاکٹر صٲبَس۔ دَپُس بَبَس چھُ زیادٕ دود۔ یوٗرۍ یہِ۔ یِتھ کٔنۍ گوٚوُس پِتھ پاوُس۔ چلو، کَرو دِس مۄکھتہٕ۔ خبر غم ما چھُ کُبیر ژھانڈان۔ کَرٕ ژھۄپہٕ۔ یے بِچور بٮ۪مار، وٕنکٮ۪س تہِ ژھانڈان کُبیر۔ یورٕ ما چھُس داغ، یَتھ تہِ دیٖہُس مۄکھتہٕ۔ ہیلو، پھِریو۔ خبر کُم تہِ آیہِ۔ بَبَس آسہِ زیادٕ دَگ کٔرمٕژ۔ یوٗت کال دِمہوس کرٛیٖمی دوا بوتل۔ فرق گژھٮ۪س۔ چلو، کٕہٕنۍ پٮ۪ٹھ کھس۔ یُس سۄ پیور سٕے دوا بوتل چھے نا؟ اوا، اوا، پَیے۔ ہے بابا، دَگہِ وِزِ آسہِ دِوان۔ اوا۔ چلو، سۄ آے یوٗرۍ۔ اچھا۔ تو بابو، یہِ نہ ژٕ مَرکھ، یِم بارٕنۍ لاگنے مےٚ وانہِ۔ ژھۄپہٕ، ترٛاوٕ بہٕ کَلہٕ۔ یِم کَتھ کَران۔ او، یور کَر گوٚو؟ او، یور کَر گوٚو؟ او! او، بَسو، سۄ وازٕ جا کِنہٕ کرٛہِنۍ؟ شاید آسٕے وازٕ جی۔ اچھا، وازٕ جا چھِ ییٚتہِ۔ یِہوٚے چھو؟ نہ، یہِ ناو تہِ۔ تَمہِ دۄہ اوسُس یِہوٚے رنٛگ۔ تَلہ مَمو دِس ٹھنٛڈا ٹھنٛڈا۔ فرق گژھٮ۪س۔ تَلہ کَلَس کَرُس تھپھ۔ تو أمِس کیٛاہ گژھِ ٹھنٛڈ سۭتۍ؟ دِس سٲرٕے بوتل، جلدی گژھٮ۪س فرق۔ ہے، نہ چھُ وُہَن دۄہَس کران۔ بسم اللہ۔ بہٕ یہِ اوس بہٕ دوا کھٮ۪ن زہرِ ہلال، تۄہہِ چھُسو بہٕ مارُن۔ تہٕ نا بابا، اوٚدُنیو رَٹھ، وُنہِ گژھی فرق۔ بابس یہِ وُنہِ آرام۔ آے۔ آے۔ بابس آو آرام۔ شُکُر خۄدایَس کُن۔ او، یہِ کیٛاہ چھُ؟ یہِ کیٛاہ چھُ پیشنٹ؟ یہِ حظ چھُ پیشنٹ۔ اَوا، یہِ حظ چھُ پیشنٹ۔ حظ ڈاکٹر صٲب، یہِ نہ حظ بوزِ نہٕ رِکارڈ۔ ژےٚ دِژ یہِ دوا بوتل۔ حظ دِژٕس یہِ دوا بوتل۔ ہے، اَن پَڑھ، ہے، چارہ عیاش کَرتام ایٚکسپایر گوٚمُت۔ سُہ تہِ حظ گوٚو ایٚکسپایر۔ گوٚو ایٚکسپایر، گوٚو سڑیومُت۔ سون باب تہِ سڑیو۔ تُہُنٛد باب گُزریو تُہٕنٛدِ اَن پَڑھ آسنہٕ کِنۍ۔ اہن حظ ڈاکٹر صٲب، تُہُنٛد وَنُن حظ چھُ صحیح۔ اگر اَسہِ تہِ بب سُنٛد مایِک کر نارس تل۔ تعلیٖم حٲصِل کوٚرمُت آسہِ ہا، وٕنکیٚس ما گژھِ ہا سانہِ اَتھٕ یہِ شر؟ ہے بب صٲب، بب صٲب، اَتھ معزز سامعین، پٔزۍ پٲٹھۍ سٲلِم گاش تہٕ اَن پَڑھی چانہِ گٔٹ۔ أسۍ سٲری چھِ گُلۍ گٔنٛڈِتھ تۄہہِ عرض کران زِ تُہۍ تھٲیِو نہٕ ییٚمہِ بستی ہُنٛد کانٛہہ تہِ فرد اَمہِ گاشہِ نِش محروٗم، تِکیٛازِ اَمہِ گاشہِ روٚس اِنسانَس چھُ دُنیا تہِ راوان تہٕ آخرت تہِ۔